ناظریٖن، السلام علیکم۔ گوٚو نَے مےٚ خُدا نظرِ لبن توتہِ خُدا ہیوٗ۔ گوٚو نَے مےٚ خُدا نظرِ لبن توتہِ خُدا ہیوٗ۔ وُچھہتھ بہٕ أچھو وارٕ، ژٕ چھُکھ لاتہٕ اِلا ہیوٗ۔ ناظریٖن، بہٕ کرٕ تۄہہِ سۭتۍ اکھ پوٚز واقعہ شیئر۔ اُمید چھِ تۄہہِ یِیو پسنٛد، مگر تیٚلہِ ییٚلہِ تُہۍ یہِ سون ویٖڈیو پوٗرٕ ٲخرس تامَتھ وٕچھِو تہٕ تۄہہِ تَریو فِکرِ میانہِ وننُک مطلب کیٛاہ چھُ۔ ناظریٖن، مےٚ ٲس أکِس شخصس سۭتۍ کُنہِ کتھِ مُتعلق مشورٕ کرُن تہٕ امہِ موٗجوٗب پیوٚو مےٚ تِہُنٛد گرٕ گژھُن۔ کریو مےٚ گۄڈٕ زِ بہٕ کرٕ تٔمِس فونس پٮ۪ٹھٕے کتھ، مگر مےٚ سوٗنٛچ فونس پٮ۪ٹھ وَنہِ کینٛہہ نتہٕ کینٛہہ ادلہٕ بدل، تِکیازِ آز کل چھِ اکثر فونس پٮ۪ٹھ ادلہٕ بدل جواب ونان۔ تہٕ بہٕ گوس یِہُنٛد گرٕ، اتہِ سمکھے مےٚ نیٚبرٕ کنی مستوٗرات اکھ۔ أمِس پرُژھ مےٚ زِ فلٲنی شخص چھا وٕنکیٚنس أنٛدرٕ کنہِ؟ أمۍ دوٚپ، اہن حظ، سُہ حظ چھِ أنٛدرٕ کنی۔ تہٕ بہٕ ژاس، کوٚر مےٚ أمِس آلو، بہٕ اژٕ۔ تہٕ اورٕ گٔے نہٕ کتھا وتھا کِہیٖنۍ تہٕ مۄخصر مےٚ اوس یِہنٛزِ امہِ مستوٗرات نیٚبرٕ کنہِ دیُتمُت اجازت تہٕ بہٕ ژاس اندر۔ یُتھُے بہٕ ؤٹِس منٛز ژاس، مےٚ ترٛٲو دٔچھنِس کمرس منٛز نظر۔ اتہِ وُچھ مےٚ ترٛےٚ نفر بِہِتھ ترٛٮ۪ن کوٗنن منٛز ترٛےٚ موبایل ہٮ۪تھ۔ تہٕ اتہِ آسہٕ یِمے آوازے یٲژ گژھان موبایلو منٛزٕے۔ اکھ رژھا ژیٖنۍ مےٚ تھوڑا، اکہِ موبایلہٕ منٛز اوس شاید گژھان سُہ پینٹس تہٕ شارٹہِ لگیو، یارا چانہِ مایہِ لگیو۔ مےٚ ٲس نہٕ مگر یِمو ترٛیٚیو منٛز کٲنٛسی نِش کانٛہہ کٲم۔ تہٕ بہٕ پوٚکُس برونٛٹھ پہنس تہٕ ؤٹِس منٛز ووتُس بہٕ کھوورِس دروازس پٮ۪ٹھ۔ تہٕ اتہِ لوٚب مےٚ یہِ نفر، یَس نِش مےٚ کٲم ٲس۔ مگر یہِ تہِ چھُ پننِس موبایلس سۭتۍ مست، یہِ چھُنہٕ مےٚ ونٲنی کینٛہہ۔ تہٕ مۄخصر کوٚر أمۍ کلہٕ سۭتۍ آنکار اژنہٕ خٲطرٕ، ہووُن مےٚ اِشارٕ تہٕ بہٕ ژاس اندر۔ بہٕ چھُس دۄن ترٛٮ۪ن مِنٹن بِہِتھ اتنس زِ یہِ ما کرِ موبایل بنٛد، پتہٕ پرٛژھِ مےٚ یہِ، ژےٚ کتہِ یور، کیٛاہ دٔلیٖل؟ أمِس تہِ گوٚو نہٕ تہِ برداش کینٛہہ، یہِ چھُ موبایلس سۭتۍ وٕچھان وٕچھان۔ تہٕ بٕے گوس مجبوٗر، مےٚ ووٚن أمِس، یارا، یِتھ کٔنۍ چھِ دٔلیٖل، اَسہِ حظ چھِ صُبحس أکِس جایہِ اکھ کتھ کرٕنۍ تہٕ تتھ منٛز چھِ چانہِ یِنٕچ ضوٚرتھ۔ وَن سا، اتھ مُتعلق ژٕ یِکھا نہ یِکھا؟ یہِ چھُ مےٚ کران آنکار کران، کران نکار کران، مگر مےٚ چھُنہٕ تران فِکرِ زِ یہِ کتھ چھُ کران آنکار، یہِ کتھ چھُ کران نکار۔ تہٕ فاینلی بے پَس گٔژھِتھ کوٚر مےٚ أمِس سۭتۍ یہِ مشورٕ زِ پگاہ واتکھ ژٕ 11 بجے فلٲنی جایہِ۔ تہٕ یہِ ؤنِتھ درٛاس بہٕ نٮ۪بر۔ تہٕ اَتہِ سَمکھے مےٚ بیٚیہِ أمۍ سٕنٛز مستوٗرات۔ یہِ چھِ مےٚ وَنان، "وٕچھ، اوٚتام چاکھ نا ژٕ چایہِ پیالہٕ؟" تُہۍ سوٗنٛچِو پانَے زِ ژٕ نَے آیکھٕے نہٕ اَندَر، تُہۍ ہے موبایلَن سۭتۍ آوُر چھِو تہٕ چایہِ پیالہٕ کر چَمہٕ ہا بہٕ؟ ژےٚ کَتہِ کَریتھ؟ تہٕ مےٚ چیٚیو نہٕ۔ نمبر اکھ۔ نہ، صُبحَس درٛاس بہٕ وۄنۍ حسبِ وعدٕ، ووتُس بہٕ تَتٮ۪تھ، ییٚتنَس مےٚ أمِس تھوٚومُت اوس ٹایم 11 بجے واتنُک۔ بہٕ چھُس أمِس فون کران 11:30 بجہِ۔ یہِ چھُ وَنان، "ہاں، کوٚت؟" ہے، کالہٕ ؤنۍ زِ مےٚ، ژےٚ ووٚنتھٕے نہٕ مےٚ کالہٕ، مےٚ آسہِ ہے تھوٚومُت پروگرام۔ مےٚ ؤنۍ تو تُہی وۄنۍ بوزَن والیو زِ بہٕ کیٛاہ اوسُس أمِس کالہٕ تیٚلہِ وَنان، یَتھ یہِ آنکار تہٕ نکار اوس کران۔ أمِس بِچارَس اوس نہٕ ہٮ۪سٕے، یہِ کیٛاہ چھُ مےٚ وَنان۔ یہِ اوس موبایل وٕچھنَس سۭتۍ مست۔ تہٕ اَمہِ علاوٕ چھِ بیٛاکھ چیٖز گژھان موبایلَن پٮ۪ٹھ، ییٚلہِ یہِ وٕچھان وٕچھان چھُ روزان، پَتہٕ اگر أمِس اَمہِ ساتہٕ کانٛہہ پَنُن خاص دوس، رِشتہٕ دار تہِ چھُ فون کران، یہِ چھُنہٕ تُلٲنی فون۔ تِکیٛازِ أمِس چھُ گژھان مُضِر اگر یہِ فون تُلہِ، تِکیٛازِ ہورٕ گژھِ أمِس ہُہ پروگرام مِس، خبر کیٛاہ چھُ آسان وٕچھان سُہ۔ گٔے یہِ اکھ کتھ۔ نمبر زٕ، ییٚلہِ پتہٕ چارٕج چھُس یِوان فونس سۭتۍ، بیل تہٕ بیل، بیل تہٕ بیل چھَس بجان، تہٕ یہِ چھُ دِوان پننِس بیٚکِس کٲنٛسہِ بٲژس سۭتۍ، رٹھ سا وَن أمِس، سُہ چھُ نٮ۪بر درٛامُت، تٔمِس چھُ یہِ موبایل پیوٚمُت گرِ۔ کوٗتاہ اَپُز چھُ وَنان اَمہِ موبایلہٕ سۭتۍ، یہِ موبایل وٕچھنَس منٛز مہ گٔژھِو مست۔ تۄہہِ آسیو توٚرمُت فِکرِ میانہِ وَننُک مطلب چھُ، پلیز ایسا مت کیجیے، اَمہِ سۭتۍ چھُ بیٚیَن اِزا واتان۔ پلیز یہِ مہٕ کٔرِو، یوٗتاہ زیادٕ مہٕ وٕچھِو موبایل۔ باقٕے وَسَلام۔